ٹاٹھیو بوزن والیو، یہِ چھُ صدائے حریت جموں کشمیر۔ اجمل بٹ چھُ خاص کتھ باتھ ہٮ۪تھ حٲضِر۔ دپان، ییٚلہِ کُنہِ چیٖزٕچ، کُنہِ تنظیٖمہِ یا ادارٕچ بُنیاد اپزِس، جعل سٲزی تہٕ بدنیتی پٮ۪ٹھ آسہِ، سُہ نہ چھُ زانٛہہ قدر ہٮ۪کان لٔبِتھ، نہ مضبوٗط سپدِتھ تہٕ نہ کامیاب سپدِتھ، تہٕ نہ چھُ تمیُک زانٛہہ احترام سپدان، تِکیازِ بُنیاد چھِ خراب۔ سُہ زن گوٚو تٲریٖخی بابری مسجد ہٕنٛزِ جایہِ ناجٲیز رام مندر بناونہٕ حوالہٕ چھِ از کل امیُک نوٚو سکینڈل عالمی سطرس پٮ۪ٹھ وائرل سپدان، یتھ منٛز امہِ کتھِ ہٕنٛز باوتھ چھِ کہِ رام مندر چھُ مال کماونُک اکھ ذٔریعہٕ آمُت بناونہٕ، ییٚلہِ زن امہِ برونٛہہ 2 کرورن مُلۍ ہیٚژمٕژ زٔمیٖن بی جے پی والٮ۪ن ہٕنٛدِ طرفہٕ رام مندر ٹرسٹس 18 کرورن کٕننہٕ تہِ آیہِ۔ اوے چھِ کانگریس، سماجوادی پارٹی تہٕ دوٚیمٮ۪ن پارٹین ہُنٛد مُطالبہٕ کہِ امہِ سکینڈلُک گژھِ سی بی I کہِ طرفہٕ غٲر جانبدار تہٕ زوردار تحقیقات سپدُن، تاکہ مجرم تہٕ بدعنوان بی جے پی والٮ۪ن خلاف سپدِ کاروٲیی۔ نتہٕ سپدِ عالمی سطرس پٮ۪ٹھ ہیٚنٛدٮ۪ن ہٕنٛز یہِ دٔپِتھ بدنٲمی کہِ مندر بناونس منٛز تہِ آیہِ ژوٗر تہٕ لوٗٹھ کھسوٗٹ کرنہٕ۔ امہِ برونٛہہ کہِ أسۍ پکو برونٛہہ کُن، أسۍ کرو یاد کہِ سُہ اوس 6 دسمبر 1992، ییٚلہِ آر ایس ایس کِس مسلم دشمن ایجنڈس تحت انتہا پسند ہیٚنٛدۍ اڈوانی تہٕ منوہر جوشی سٕنٛدِس قیادتس منٛز پولیس تہٕ حفاظتی ادارن سۭتۍ رلٲوِتھ تٲریٖخی بابری مسجد پٮ۪ٹھ حملہٕ تہٕ تتھ شہید کران چھِ۔ چونکہ امہِ پتہٕ آو مسلمانن ہٕنٛدِس ایمٲنی ردعملس روٚٹ کرنہٕ باپتھ حملہٕ آورن خلاف کیس تہِ بناونہٕ، مگر از تامتھ سزا میوٗل نہٕ کٲنٛسہِ، بلکہ تِم آیہِ بری کرنہٕ تہٕ سۭتی آو اتھ تنازعس طول تہِ دِنہٕ، یوٚتام فاشسٹ تہٕ مسلم دشمن بی جے پی بھارتس اندر طاقتہٕ سان اقتدارس منٛز آیہِ۔ اوے آو بھارتی سپریم کورٹ کہِ طرفہٕ 28 ؤری پتہٕ حکومت کِس دٔپِس پٮ۪ٹھ تٲریٖخی بابری مسجد ہٕنٛزِ جایہِ ناجٲیز رام مندر کِس حقس منٛز فٲصلہٕ دِنہٕ، ییٚمہِ سۭتۍ ثٲبت گوٚو کہِ بھارتی پولیس ٲسِن، میڈیا ٲسِن، بلکہ عدالتہٕ تہِ چھِ انصاف کرنہٕ بجایہِ بی جے پی یُک مسلم دشمن ایجنڈا چلاوان، ییٚمیُک اکھ بوٚڑ ثبوت زنہٕ أکِس دلال جج رنجن گگوئی سُنٛد بی جے پی یس سۭتۍ پتہٕ سٲزشن منٛز شریک آسُن تہِ برونٛٹھ کُن آو۔ ییٚلہِ زن امہِ برونٛہہ عدالتی کاروٲیین منٛز تٲریٖخی ثبوٗتو سۭتۍ واضح اوس گوٚمُت کہِ بابری مسجد ہٕنٛزِ جایہِ میوٗل نہٕ مندر آسنُک کانٛہہ ثبوٗت، البتہ یہِ تصدیٖق گٔیہِ کہِ رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز آسہٕ اکہِ وقتہٕ اتہِ مورتی آمژٕ تھاونہٕ۔ خٲر، بدنیتی تہٕ مسلم دشمنی عزٲیمن تحت رام مندر بناونُک ناجٲیز ایجنڈا ہیٚکہِ یِہوٚے نتیٖجہٕ برونٛٹھ کُن أنِتھ، یُس زن از سپدان چھُ، ییٚمہِ کِس نتیٖجس منٛز عالمی سطرس پٮ۪ٹھ بی جے پی یس رسوٲیی سپدان تہٕ بھارت پاش پاش سپدنٕچ وتھ ہموار گژھان چھِ۔ خاص کتھ باتھ وٲژ اند۔ دِیِو اجازت، خدایس حوالہٕ۔